بسم اللہ الرحمن الرحیم۔ السلام علیکم میانیو ٹاٹھیو۔ کلاس 6، سبجیکٹ کشمیری، ڈیٹ چھُ آز 2/7 یعنی جولائی۔ ٹاپک کیٛاہ سا چھُ گوٚبرو اَسہِ؟ پرٛونٛژھ پٮ۪ٹھ چِٹھۍ۔ تُہۍ تھٲیزیو گوٚبرو وارٕ پٲٹھۍ خیال۔ پرٛونٛژھ پٮ۪ٹھ، اَتھ منٛز چھِ کینٛہہ لفظ پٮ۪ٹھٕ کَنہِ۔ یِمن ہُنٛد خیال تھٲیِو گۄڈٕنٮ۪تھ۔ گۄڈٕ چھِ لیکھِتھ سَرَے۔ سَرَے چھِ وَنان کُنہِ قصبَس۔ سَمجھ چھُوا یِوان؟ دُپاسے، یعنی مطلب دُپاسے وٕچھو أسۍ پَتہٕ برونٛہہ کُن کیٛاہ آسہِ۔ گوٗگوٗس، ڈَنٛجہِ، کۄچھ، کۄچھ وَنان چھِ کھۄنہِ، نُنٛدٕ بون، ٲن گٲن، خۄد مۄختار، موٗشی کار۔ اَمہِ پَتہٕ لیکھان چھُ پرٛونٛژھ۔ وٕچھِو چِٹھۍ کیٛاہ چھِ۔ 15 جوٗن 2005، ٹاٹھۍ پرویز صٲب، وارٕ تھٲیزیو خیال۔ وۄمید چھم وارے ٲسِو۔ مامہٕ ٹوٹھ بنیو تحصیلدار، وۄنۍ چھُس پرٛونٛژھ ڈیوٹی۔ بہٕ چھُس تٔمۍ سٕے سۭتۍ یور آمُت۔ تٔمِس ٲس جلدی، بہٕ ہیوٚکُس نہٕ اَوَے ژےٚ رۄخصت ہٮ۪تھ، یہِ وَنان پرویز۔ مےٚ گٔے وۄنۍ یور آمتِس 3 ہفتہٕ۔ مامہٕ ٹوٹھ بنیو سرکٲرۍ کامیو خٲطرٕ۔ مامہٕ ٹٲٹھِس پیوٚو سرکٲرۍ کامیو خٲطرٕ واریاہن جاین گژھُن، مےٚ اوس پکناوان سۭتۍ۔ سمجھ چھُوا یِوان گوٚبرو؟ شاباش۔ دپان اوس، ژٕ تہِ گوٚژھُکھ اسہِ سۭتۍ آسُن۔ توتہِ سوٗنٛچُم زِ بہٕ، وارٕ تھٲیزیو خیال، توتہِ سوٗنٛچُم زِ ییٚمہِ جایہِ مےٚ وُچھ، تِمن مُتعلق وَنہِ ہے ژےٚ کینٛژھا۔ وۄنۍ چھُس بہٕ پرٛونٛژھ سرِ منٛز أکِس سرکٲرۍ مکانس منٛز۔ مامہٕ ٹوٹھ درٛاو صُبحٲے دفتر تہٕ مےٚ ہیٚژ چِٹھۍ لیکھٕنۍ۔ سمجھ چھُوا یِوان گوٚبرو؟ شاباش۔ یپٲرۍ یپٲرۍ أسۍ پھیٖرۍ، تپٲرۍ تپٲرۍ وُچھ بٔڑۍ علاقہٕ۔ یہِ چھُ جوٚمہِ پٮ۪ٹھٕ 200 کِلومیٖٹر دوٗر۔ مامہٕ ٹٲٹھۍ ووٚن، پرٛونٛژھ چھُ سٮ۪ٹھاہ پرٛون علاقہٕ۔ پتھ کالہِ اوس یہِ علاقہٕ اکھ الگ ریاست۔ سمجھ چھا یِوان؟ شاباش۔ اتہِ چھُ پرٛون قلعہٕ وُنہِ تہِ وُچھُن لایق۔ پرٛانہِ محلہٕ خانہٕ تہٕ چھِ وُنہِ کم کاسہٕ ڈٔنٛگہِ۔ اتہِ چھِ سڑک دُپاسے۔ یعنی تۄہہِ اوسوٕ لفظ گۄڈٕ آمُت پٮ۪ٹھ کنہِ دُپاسے گٔے سُہ۔ اتہِ چھِ سڑک دُپاسے لٲنن منٛز بٔڑۍ بٔڑۍ کُلۍ۔ یعنی سڑک چھِ مٔنٛزۍ، یورٕ تہِ چھِ کُلۍ، یورٕ تہِ چھِ کُلۍ۔ مےٚ وُچھ اتہِ بے شُمار راتہٕ کرٛیٖل یِمن کُلٮ۪ن پٮ۪ٹھ گوٗگوٗس ترٛٲوِتھ۔ رازویٖر چھُ جوٚمہِ صوٗبہٕ اکھ بوٚڑ علاقہٕ۔ رازویٖر چھُ جوٚمہِ صوٗبُک اکھ بوٚڑ علاقہٕ۔ أسۍ روٗدۍ اتہِ 4 دۄہن۔ تھنہٕ منڈی نکھٕ چھُ شاہدرہ کُن، شاہدرہ کِنۍ خوٗبصوٗرت بالہٕ تھوٚنٛگ منٛز، بالہٕ تھوٚنٛگہِ منٛز باغ حضرت سید غلام شاہ بادشاہ سٕنٛز زیارت۔ اور چھِ طرفاتو پٮ۪ٹھ لُکھ واتان۔ یہِ زیارت گاہ چھِ رازویٖر پٮ۪ٹھ 34 کِلومیٖٹر دوٗر۔ رازویٖر ہٕنٛدِس واریاہ لُکھ چھِ کٲشِرۍ۔ رازویٖرٕکۍ واریاہ لوٗکھ چھِ کٲشِرۍ، کٲشُر بولان، یَتھ منٛز شہباز رازویٖر چھُ، فدا رازویٖر چھُ۔ اَتہِ چھِ مشہوٗر کٲشِر شٲعر۔ شاہدرہ شریٖفَس منٛز چھِ اکھ ساینس یونیورسٹی تہِ بناونہٕ آمٕژ۔ اللہ تعالیٰ کٔرِنو کامیاب تہٕ کامران، یہِ ہن تھٲیزیو ذہنس منٛز، بقایا پرو انشاءاللہ۔